گوٚبرا، فلٲنۍ جایہِ اگر أسۍ باغ بناوو، چٲنۍ نظر کیٛاہ چھِ؟" یہِ بچہِ چھُ ماے تہٕ محبت کہِ ذٔریعہٕ، أمِس مٲلۍ سٕنٛدِ تربیت کہِ ذٔریعہٕ، یہِ چھُنہٕ پتہٕ شرابس منٛز گرفتار گژھان، یہِ چھُنہٕ پتہٕ نافرمٲنی منٛز گرفتار گژھان، یہِ چھُنہٕ پتہٕ مٲلِس اذیت آزار کران۔ یہِ دپان، "نہ، بہٕ چھُس ہستی۔" یہِ چھُ پتہٕ جامعہس منٛز سر تھوٚد تُلِتھ دپان، "مےٚ چھُنہٕ زانٛہہ مٲلۍ بد ووٚنمُت، زانٛہہ چھَم نہٕ مٲلۍ بد اخلٲقی کٔرمٕژ۔" ییٚلہِ تہِ مٲلِس کینٛہہ چھُ، گۄڈٕ چھُ مےٚ سۭتۍ مشورٕ۔ أمِس چھُ پننٮ۪ن زنٛگن پٮ۪ٹھ، پننِس ایٖمانس پٮ۪ٹھ اعتماد اکھ گژھان۔ یہِ چھِ انسٲنی فطرتٕچ کتھ جناب رسول خدا صلی اللہ علیہ وسلم یاد دِوان۔ ولی متاسفانہ گژھِ ہا لۄکُٹ 6 وٕہرِس 7 وٕہرِس تام، چھُ تۄہہِ پَیی، آز چھِ 2-4 کوینٹل أمِس تھاوان گۄڈَے کھٲلِتھ بِچٲرِس شانَن پٮ۪ٹھ، تہٕ باقٕے چھَنہٕ کَتھٕے۔ پَتہٕ 7 وٕہرِ پٮ۪ٹھٕ چھِس پَتہٕ نعوذ باللہ لیکھِ ہن اَتہِ یاد ٹھٔگِل تہِ، أمِس ژٔٹۍ زِ دَرٕ، ژٕ ژٔٹِتھ زَن نہٕ پَیی چھِ، ہاوان چھُس اَپُز تہِ کِتھ پٲٹھۍ چھُ وَنُن۔ پَتہٕ ییٚلہِ یِوان چھُ اورٕ کانٛہہ خریٖدار، "ہے بَب چھِ أتھۍ۔" بَبَن حظ دوٚپ، دَپُس، "سُہ چھُے نہٕ ییٚتہِ۔" الحمدللہ، یہِ چھُ أمِس اَتے پٮ۪ٹھ تربیت کران، بَبَن دوٚپُے، "سُہ چھُے نہٕ ییٚتہِ کِہیٖنۍ۔" یہِ بَچہِ چھُ پَتہٕ یِہوٚے اَپُز ہیٚچھان، یہِ بَچہِ چھُ پَتہٕ لفٲظیت ہیٚچھان۔ پَتہٕ ییٚمہِ ساتہٕ یہِ 10 وُہُر 12 وُہُر زَن کَرِ ہے یہِ کَتھ، یہِ بَب، کَرٕ کُن تھَپھ کَرو، ژےٚ کَتہِ چھے بَنان کَتھ کَرٕنۍ، ژےٚ کَتہِ چھے پَتہ؟ یہِ چھُنہٕ پَتہٕ ہٮ۪کان بِچارٕ کَتھ کٔرِتھ کِہیٖنۍ، چھُ أمۍ سُنٛد اعتماد چھُ سلب گژھان۔ پَتہٕ چھِ دَپان، "مےٚ چھُنہٕ گَرِ تہِ عزتھٕے، موج تہِ نہٕ کَران، یِم چھِنہٕ دِوان کَتھٕے کَرنہٕ۔" یِہوٚے بَچہِ چھُ پَتہٕ شرابَس منٛز گِرفتار گژھان، یِہوٚے بَچہِ چھُ پَتہٕ ژوٗرِ منٛز گِرفتار گژھان۔ یہِ چھُ ذہنی نابوٗد گژھان، پَتہٕ چھُ مُختٔلِف گۄنہَن منٛز یہِ گِرفتار گژھان۔ سُہ چھُ صرف مٲلِس ماجہِ ہُنٛد سبب بَنان۔ مگر یَتھ بَچَس منٛز صلٲحیت چھِ آسان، علمی صلٲحیت چھِ آسان، ادبٕچ صلٲحیت چھِ آسان، نیک عملِ صالح کرنٕچ، تمام لُکن ہٕنٛدٮ۪ن دِلن منٛز چھُ أمۍ سُنٛد ماے تہٕ محبت خداوندِ کریم ایجاد۔ سٲری آسان وَنان، ہتا موج کۭژاہ چھِ أمِس بَچَس 9 رٮ۪تن رچھان۔ پتہٕ اگر لوٚنٛگُے تہِ نیرِ یہِ، آمہٕے تہِ نیرِ یہِ، فالجہِ وولُے تہِ بچہِ، أمِس ماجہِ چھُ باسان تمام دُنیا چھُ مےٚ برونٛہہ کنٮ۪تھ۔ مگر گاہے یِہوٚے بچہِ تِتھ پٲٹھۍ أمِس ماجہِ اذیت آزار واتناوان، یہِ موج أتھی ہمسایس وٕچھان بچہِ، سُہ کِتھ پٲٹھۍ ماجہِ خدمت کران، سُہ کِتھ پٲٹھۍ ماجہِ ہٕنٛدِس مٲلۍ سٕنٛدِس وننس پٮ۪ٹھ لبیک آسان کران۔ یُتھُے یہِ بچہِ أمِس بد کٲم کران، یہِ چھَس موج فوراً دِلہٕ چو گاہ، ہتا ووٚنمَکھا فلانہِ سٕنٛدِس بچس، ہتا لوٚگکھا تٔمِس چھپہِ، ہے لوٚگکھا تٔمِس بلایہِ، ژٕ وٕچھ سُہ کِتھ پٲٹھۍ چھُ مٲلِس ماجہِ ہٕنٛز کتھٕ، ہے ژٕ ہا ژھُکھ مےٚ اذیت۔ یہِ موج چھِ پتہٕ دِلہٕ چو گہرٲیو سۭتۍ أمِس نفرت کران۔ مگر ییٚمہِ ساتہٕ عملِ صالح کرن وول لوٗکھ چھِ دوست تھاوان، پننِس مٲلِس ماجہِ ہٕنٛز چھَنہٕ، ہتا تھاوٕنۍ تہِ چھِ یِن، تُہۍ دٔپِو بچہِ چھِنہٕ دوست تھاوٕنۍ، مگر گۄڈٕ چھُ خداے دوست تھاوُن، رسول اللہ دوست تھاوُن، تَمہِ پتہٕ چھِ یہِ خداوندِ کریم امر کران، پننٮ۪ن اولادن سۭتۍ ٲسۍ زِ ماے تہٕ محبت۔ ییٚلہِ تہِ قانوٗنِ الہی جٲری کرکھ، اتٮ۪تھ ٲسۍ زِ نہٕ وٕچھان یہِ چھُ مےٚ نیٚچوٗ، نہ، حُکمِ خدا چھُ چٲنِس نیٚچوِ سٕنٛدِ باپتھ تہِ تی، ہمسایہِ سٕنٛدِ باپتھ تہِ تی، پِترِ سٕنٛدِ باپتھ تہِ۔ دَپَکھ نہ، پِترِس پٮ۪ٹھ گژھٮ۪م نہٕ گژھُن، میٲنِس نیٚچوِس پٮ۪ٹھ گژھِ نہٕ گژھُن۔ أتی چھُ اِنسانَس اِمتحان گژھان۔ پَتہٕ چھُ خۄداوندِ کریٖم أمِس اِمتحان کران اَمہِ مالہٕ کہِ ذٔریعہٕ، اَمہِ اولادَن ہٕنٛدِ ذٔریعہٕ۔ گاہے چھُس یہِ مال دِوان تہٕ اَمہِ ذٔریعہٕ چھُس اِمتحان کران، یہِ کرِ اَتھ حقوٗق اللہ ادا، یہِ ما گژھِ گرفتارِ بلا۔ گاہے چھُس یہِ مال واپس نِوان، اَمہِ کہِ ذٔریعہٕ اِمتحان کران، بہٕ وٕچھِ یہِ روزیا شُکرِ خۄدا اَمہِ پتہٕ تہِ بجا اَنان کِنہٕ بجا روزِ نہٕ۔ گاہے چھُس اولاد عطا کران، گاہے گوٚژھ نہٕ یہِ گرفتارِ بلا گژھُن، مےٚ چھِ اولاد، مےٚ چھِ نٔر، اَمہِ سۭتۍ گوٚژھ نہٕ ظُلمہٕ ستم کرُن۔ گاہے چھِ دپان، نہ، یہِ چھُ مےٚ نِش امانت، بہٕ روزٕ تِتھے پٲٹھۍ امانتس امانت دٲری کران۔ امانت دٲری یعنی بہٕ آسہٕ پیغمبر سٕنٛدٮ۪ن تِمنٕے اصوٗلن پٮ۪ٹھ عمل کران، یِتھ پٲٹھۍ مےٚ پیغمبرن ووٚن، یہِ چھُ مےٚ نِش امانت۔ پتہٕ ییٚمہِ ساتہٕ یہِ امانت خۄداوندِ کریٖم أمِس اِنسانس نِش چھُ نِوان، اگر أمۍ امانتٕچ نظر کٔر، یہِ چھُ اَمے ساتہٕ پران، انا للہ و انا الیہ، یہِ اوس تہِ خۄداے سُنٛدُے، خۄداے سُنٛدُے کُن گوٚو۔ یہِ چھُنہٕ پتہٕ گرفتار، چھُ ودُنُے چھُ، اِنسٲنی خصلت چھِ۔ ییٚلہِ مال یا اولاد اَتھٕ منٛز چھُ گژھان، یہِ چھُ اِنسان ودان، فریاد ژھٹان۔ یہِ چھِ خصلت اِنسانس۔ مگر ییٚمِس زن ایٖمانٕچ نظر چھِ آسان، امانتٕچ نظر چھِ آسان، یہِ تہِ چھُ ودان، مگر یہِ چھُنہٕ پتہٕ تِمن مُصیٖبتن منٛز گرفتار گژھان، یِمو مُصیٖبتن ہٕنٛدِ ذٔریعہٕ پتہٕ خۄداے سٕنٛز وحدٲنیتس تہِ چھُ اِنکار۔ تُہۍ چھِو نا وٕچھان پتہٕ ییٚلہِ نہٕ تربیتٕے چھِ آسان، پتہٕ اگر کٲنٛسہِ مٲلِس اولاد چھُ نیران، پتہٕ دپان، نعوذ خۄدایس تہِ حض آو نہٕ نعوذ باللہ اتھے، تٔمِس حض آس بٕے اتھِ، ہے مےٚ بغٲر اوسُے نہ کانٛہہ۔ یعنی پتہٕ چھُ سُہ کُفر آمیز کلمات ونان۔ کیازِ؟ تٔمۍ چھُنہٕ یہِ بطورِ امانت آسان زونمُت، نتہٕ چھُ امانت سورُے۔ مال چھُ امانت، یہِ جوٲنی چھِ امانت۔ یتھ جوٲنی متعلق گژھِ سوال، أمِس اولادس متعلق گژھِ سوال، اتھ مالس متعلق گژھِ سوال۔ آیا کتہِ اوٚنُتھ، کتھ منٛز کوٚرُتھ خرٕچ؟ بچے دِژیومے، کۄس تربیت کٔرتھس؟ تتھ تربیتس پٮ۪ٹھ کٔرتھسا عمل، یہِ زن میٲنۍ ٹٲٹھۍ حبیبن جناب محمد رسول اللہ صلی اللہ علیہ وسلم فرمایہِ؟ کوٗشِش کرو پننٮ۪ن پننٮ۪ن اولادن، پننٮ۪ن پننٮ۪ن گرِکٮ۪ن بٲژن سۭتۍ کرو ماے تہٕ محبت، مگر گۄڈٕ تھاوو در نظر محبت اللہ، گۄڈٕ کرو در نظر محبت پروردگار عالم، اہل بیتن ہٕنٛز محبت، اولادن سۭتۍ تِمنٕے حدوٗدن تحت محبت پیش کران، یُس زن اسہِ خداوند کریمن حد چھُ معین کٔرمٕتۍ۔ حدوٗدو نٮ۪بر روزو نہٕ، یُتھ نہٕ أسۍ خداے سٕنٛزِ ذِکرِ نِش پتہٕ پتھ روزو۔ توے کوٚر خداوند کریمن آلو، یا ایھا الذین آمنوا لا تلہکم اموالکم ولا اولادکم عن ذکر اللہ ومن یفعل ذلک فاولئک هم الخاسرون۔ ییٚمِس انسانس اولاد یا مال خداے سٕنٛزِ ذِکرِ نِش پتھ رٹن، یہِ انسان چھُ گاٹس منٛز، أمِس چھُ دُنیا تہِ اتھٕ تلہٕ گوٚمُت تہٕ ٲخرت تہِ چھُس اتھٕ تلہٕ گژھان۔